بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ۔ یہِ چھُ ریڈیو صدائے حریت جموں کشمیر۔ بہٕ چھُس شیخ اقبال۔ ٹاٹھیو دِلدار بوزن والیو، أزیُک دۄہ چھُ پوٗرٕ دُنیاہَس منٛز دہشت گردی سۭتۍ مُتٲثِر لُکن ہٕنٛز یاد تہٕ تِمن خراج تحسین پیش کرنہٕ حوالہٕ عالمی دۄہ رٔنٛگۍ مناونہٕ یِوان۔ عالمی سطحس پٮ۪ٹھ یہِ دۄہ مناونُک مُدعا تہٕ مقصد ییٚتہِ دہشت گردی ہٕنٛدۍ شِکار لُکن ہمت تہٕ حوصلہٕ تہٕ نَیہِ سرٕ پُرامن زندگی گُزارنٕچ یژھ تہٕ پژھ دِنۍ آسان چھِ، تتہِ چھِ عالمی سطحس پٮ۪ٹھ یہِ دۄہ مناوُن دراصل عالمی برادری ہُنٛد تجدیدِ عہد تہِ آسان زِ دہشت گردی روٚٹ کرنہٕ تہٕ دہشت گردی سۭتۍ مُتٲثِر لُکن آزادانہٕ طور زندگی گُزارنس منٛز کرِ عالمی برادری پنُن عملی تہٕ مؤثر کردار ادا۔ مگر بدقسمتی ؤنۍتو یا حالاتن ہٕنٛز ستم ظریفی زِ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛدۍ بسکیٖن چھِ آز تہِ اتھ دہشت گردی سۭتۍ مُتٲثِر لُکن ہٕنٛز یاد تہٕ تِمن سۭتۍ اظہارِ یکجہتی ہٕنٛدِس عالمی دۄہس پٮ۪ٹھ تہِ بھارتٕچ ریاستی دہشت گردی ہٕنٛدۍ شِکار۔ 27 اکتوبر 1947 منٛز ییٚلہِ بھارتن پنُن قٲبض فوج یہِ ؤنِتھ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز دٲخل کوٚر زِ قٲبض فوج کرِ امن و امان قٲیِم تہٕ کٲشرٮ۪ن تحفظ فراہم کٔرِتھ یِن حالات بہتر تہٕ سازگار بناونہٕ، تاکہِ کٲشِرۍ ہٮ۪کن بہتر تہٕ سازگار حالات قٲیِم سپدنہٕ پتہٕ پننہِ سیٲسی مستقبلُک فٲصلہٕ کٔرِتھ۔ مگر سُہ دۄہ تہٕ یہِ دۄہ، بھارتُک یہِ قٲبض فوج چھُ لُکن تحفظ فراہم کرنہٕ تہٕ امن و امان قٲیِم کرنہٕ کِس اَپزِس دعواہَس تحت سرزمین کشمیر کٮ۪ن بسکیٖننٕے پننہِ درندگی تہٕ دہشت گردی ہُنٛد نشانہٕ بناوان۔ پرٛٮ۪تھ دۄہ چھِ زٕ ژور کٲشِرۍ نوجوان مُختٔلِف حیٖلن بہانن تحت شہیٖد کرنہٕ یِوان، ییٚلہِ زن گرٕ گرٕ تلٲشی ہٕنٛدِ بہانہٕ بھارتی قٲبض فوج لُکن ہٕنٛدٮ۪ن گرن منٛز أژِتھ نہ صرف لوٗٹ مار کران چھِ، بلکہِ خواتیٖنن سۭتۍ دست درٲزی تہٕ کٲشِرۍ نوجوان گرفتار کرٕنۍ چھِ وۄنۍ بھارتی قٲبض فوجُک معموٗل بنیومُت۔ یَوٕ جمعہ دۄہ آیہِ پلوامہِ بیٚیہِ زٕ کٲشِرۍ نوجوان انہِ کھلہِ گولہِ چلٲوِتھ شہیٖد کرنہٕ۔ پٔتمہِ رٮ۪تہٕ جُلایَس منٛز آیہِ 37 کٲشِرۍ بھارتی قٲبض فوج کہِ دٔسۍ شہیٖد کرنہٕ، ییٚلہِ زن 1989 پٮ۪ٹھ أزیُک تامَتھ الہٕ پلہٕ 95,843 کٲشِرۍ، یِمن منٛز زیادٕ پہنس کٲشِرۍ نوجوان ٲسۍ، آیہِ بھارتی قٲبض فوج کہِ دٔسۍ شہیٖد کرنہٕ۔ نریندر مودی حکوٗمتہٕ کہِ 5 اگست سنہٕ 2019 کہِ غٲر جمہوٗری تہٕ یکطرفہٕ اقدام پتہٕ، ییٚتہِ 9 لچھ قٲبض فوج چہِ تعینٲتی کِنۍ مقبوض جوٚم تہٕ کٔشیٖر عملاً أکِس فوجی چھاونی منٛز تبدیٖل کرنہٕ آیہِ، تتہِ سپُد بھارتی قٲبض فوج چہِ قتل و غارت گری تہٕ دہشت گردانہٕ کاروٲیَن منٛز تہِ ہُرٮ۪ر۔ ہرگاہ کٲشِرۍ بھارتٕچ ریاستی دہشت گردی باوجوٗد بھارتی جبرٕچ غلٲمی کُنہِ تہِ صوٗرتہٕ قبوٗل کرن نہٕ، بلکہِ تا حصوٗلِ آزٲدی روزِ کٲشرٮ۪ن ہٕنٛز جدوجہد جٲری۔ تاہم عالمی برادری، خصوٗصاً اقوام متحدہ، چھِ یہِ منصبی تہٕ اخلٲقی ذمہٕ دٲری زِ دہشت گردی سۭتۍ مُتٲثِر لُکن ہٕنٛز یاد تہٕ تِمن خراج تحسین پیش کرنہٕ کِس عالمی دۄہس پٮ۪ٹھ ہیٚیَن مقبوض جوٚم تہٕ کٔشیٖرِ منٛز بھارتی ریاستی دہشت گردی ہُنٛد سختی سان نوٹس تہٕ بھارتی ریاستی دہشت گردی روٚٹ کرنہٕ حوالہٕ کٔرِن پنُن عملی تہٕ مؤثر کردار ادا۔ یہِ اوس أزیُک خاص تبصرٕ۔ دِیِو مےٚ اجازت، پنُن تھٲیزیو خیال۔ خۄدایَس حوالہٕ۔